بسم الله الرحمن الرحيم باتكون وچسي انواع البناء اتمز وچسي كات كيمزن مبني كلمات شي امن هنز اخيرس پٹ يعني اخري حرفس يا شيوان پیش يا زبر يا زير تو يا شاسان كيا جزم أمہ پتہ وچھان چھِ أسۍ امِچ یُس تمرین چھِ گۄڈنِچ عین فی الجمل الآتیتی نشاندہی کر آنے والے جملوں میں الکلمات المبنیتا مبنی کلمات کی السکون سکون پر گو یتن چھِ ونان یُس زن مبنی آسہِ سُہ آسہِ کتھ پٮ۪ٹھ مبنی سکوٗنس پٮ۪ٹھ تمِچ نِشاندِہی چھِ کَرٕنۍ وَل مبنی یتا الفتح اور مبنی جو ہو فتح پر وَل مبنی یتا الضمی اور مبنی ضم پیش پر وَل مبنی یتا القصر اور مبنی زیر پر امہِ پتہٕ وٕچھان أسۍ گۄڈنِچ مِثال لا یستطیع الانسان ان یعیش منفردا نہیں استطاعت رکھتا ہے انسان ان یعیش آش یعیش ان یعیش منفردا کی زندگی گزارے تنہا اتن وچھان چھِ أسۍ لا یُس زن یہِ لا چھُ چوٗنٛکہِ یہِ چھُ وٕچھان أسۍ حرف یہِ چھُ وٕچھان أسۍ یہِ چھُ مبنی یہِ کتھ پٮ۪ٹھ چھُ مبنی مبنی علی سکوٗن تِکیازِ الف پٔتۍ کِنۍ یہِ کیاہ چھُ ساکن یستتی او یہِ چھُ مورب یِتھے پٲٹھۍ ال انسان یہِ چھُ مورب امہِ پتہٕ چھُ ان یہِ تہِ کیاہ چھُ مبنی علی سکوٗن امہِ پتہٕ وٕچھان چھِ أسۍ دوٚیِم استراح المریض آرام پایا بیمار نے استراح یستریح راحت پایا بیمار نے ونام نومن ہادی ان اور سویا پرسکون نیند ہادی ان پرسکون ونام نومن ہادی ان اور سویا پرسکون نیند اتھ منٛز وٕچھان چھِ أسۍ گۄڈنیتھٕے ماضی استراحا یہِ چھُ مبنی علل فتح مبنی علل فتح امہِ پتہٕ چھِ بیٚیہِ چھِ وٕچھان أسۍ حرف اتہِ وا یہِ تہِ کیاہ چھِ یہِ چھِ حرف یہِ کیاہ چھِ مبنی علل مبنی الفتح ناما ناما یُس زن چھُ یہِ تہِ چھُ فعل مبنی الفتح بیٚیہِ چھُ بس ژٕ ہن چھِ اتٮ۪ن وٕچھان أسۍ کہِ ییٖژاہ ہن چھِ اتھ منٛز یِوان کیاہ مبنی کلمات امہِ پتہٕ چھِ ترٛیِم اذا زار انسان مریضن جب زیارت کرے انسان بیمار کی یعنی جب ملاقات کرے انسان بیمار کی وجب واجب ہے ان یجعل الزیارت قصیرتا کہ بنائے ملاقات کو مختصر یعنی مختصر چھُ کرُن ملاقات قصیرہ اذا مبنی علی السکون زار مبنی علی الفتح وجب مبنی علی الفتح ان مبنی علی السکون بس ییٖژاہ چھِ اتھ منٛز امہِ پتہٕ وٕچھان چھِ ژوٗرِم اتھ دوٚیمِس منٛز چھِ أمۍ ترٛوومُت وا چھُنہٕ نہ ترٛوومُت دٔلیٖلَس اندر چھُنہٕ أمۍ وا اوٚنمُت کینٛہہ ما چھُنہٕ اوٚنمُت چھُس مٔشِد گوٚمُت نہ دوٚیِم أمِس چھِ ژوٗرِم نحنُ نُحِبُّ الوطن ہم محبوٗب رکھتے ہیں وطن کو اَتہِ چھِ وٕچھان أسۍ نحنُ یہِ چھِ کیٛاہ چھِ مبنی علی ضم نحنُ نُحِبُّ الوطن و نعملُ اور ہم عمل کرتے ہیں کام کرتے ہیں علی رفعِ شأنِ البلادِ شہروں کی شان کے بلند کرنے پر ہم عمل کرتے ہیں شہروں کی شان کے بلند کرنے پر اَتہِ چھِ وٕچھان بیٚیہِ وا مبنی الفتح
اعلیٰ، یہِ چھِ وٕچھان مبنی علی سکوٗن، بَس ییٖژاہ چھِ اَتھ منٛز. گوٚو اَتٮ۪ن ٲس أسۍ نِشاندِہی کَرٕنۍ تِمَن کلماتَن ہٕنٛز، مبنی چھِ سکوٗنَس پٮ۪ٹھ، یِتھَے پٲٹھۍ مبنی چھِ فتحَس پٮ۪ٹھ، مبنی چھِ ضمَس پٮ۪ٹھ، مبنی چھِ کثرَس پٮ۪ٹھ. اَمہِ پَتہٕ وٕچھان چھِ أسۍ دوٚیِم تمریٖن، زا کُل اسمن من الاسماء المبنیت الاتیتی رکھ ہر اسم آنے والے مبنی اسمو میں سے. گوٚو یِم زَن اسم اَسہِ دِژ چھِ یِم کیٛاہ چھِ؟ مبنی. ہر اکھ چھُ تھاوُن اَسہِ اَتہِ فی جُملٍ ثلاثٍ، تین جُملو میں. گوٚو ہر اکھ اسم چھُ یِمو منٛز تھاوُن اَسہِ ترٛٮ۪ن ترٛٮ۪ن جُملن منٛز. بِہاے سُہ اِس طرح یقوٗن ہو جایے فاعلن فی الاولیٰ، فایل ہو جایے پہلے میں، یعنی پہلے جُملے میں فایل ہو جایے. گوٚو گۄڈنِکِس جُملس منٛز گژھِ یُن یہِ فایل، تِکیٛازِ یہِ چھِ مبنی. اور وَ مفعوٗلن بِہی فی ثانیہ، اور مفعوٗل بِہی دوٗسرے میں، دوٚیمِس جُملس منٛز گژھِ یہِ مفعوٗل بِہی یُن. وَ مسبوٗقن بے حرفہِ جرٕن فی ثالثہ، اور سبقت لیا ہوا حرفہِ جر سے تیسرے میں. گوٚو تَمیُک مطلب گوٚو یہِ چھُ یژھان گۄڈنِکِس منٛز گوٚژھ یہِ مرفوٗع آسُن، دوٚیمِس منٛز گوٚژھ یہِ منصوٗب آسُن، ترٛیٚیِمِس منٛز گوٚژھ آسُن کیٛاہ؟ مجروٗر. مگر چوٗنٛکہِ یُس یہِ اسم دی یہِ آسہِ مبنی، اَتھ نہٕ یی کیٛاہ، یعنی اَتھ یی نہٕ کانٛہہ چینٛج، مگر ییٖژھن چھِ کہِ اَسہِ توٚپَتھ تہِ یی کَرُن کیٛاہ اِستعمال، تاکہِ تَرِ فِکرِ یہِ چھِ مبنی. أسۍ چھِ اَتھ منٛز گۄڈٕ من، چوٗنٛکہِ یہِ چھِ پَتہ من یُس چھُ یہِ چھا حرف کِنہٕ یہِ چھُ اسم؟ یہِ چھِ اسم، من کانٛہہ شخص چھُ یہِ. یِتھَے پٲٹھۍ اللہ جو، یہِ تہِ چھُ کانٛہہ اسم. ہادا، یہِ تہِ چھُ اسم، یہِ چھُنہ اسم الاشارہ وَنان أسۍ اَتھ. ہا اولائی، یہِ تہِ کیٛاہ چھُ؟ اسم. تَوَے ووٚن أمۍ کہِ یِمو مبنی اسمو منٛز، یہِ چھِ پَتہ اَسہِ من تہِ چھِ مبنی، اللہ جی تہِ چھِ مبنی، ہاضا تہِ چھِ مبنی، ہا اولائی تہِ چھِ کیٛاہ؟ مبنی. أسۍ وٕچھان وٕچھ کَرُن اَسہِ اِستعمال من زَن کَرون أسۍ اِستعمال. وٕچھو تُہۍ گۄڈنیُک، جا من تو ہِبو، آیا وو جس کو تو کیٛاہ محبوٗب رکھتا ہے، یعنی من تو ہِبو ہوٗ جس کو تو محبوٗب رکھتا ہے، احبا یو ہِبو. ییٚلہِ أسۍ وَنو جا من، جا چھُ فیل، آیا کوٗن آیا من، یہِ چھِ من کیٛاہ آتٮ۪ن اَن فایل. گوٚو ییٚمہِ ساتہٕ یہِ فایل آو من، گوٚو تی اوس أمۍ سُنٛد غرض کہِ گۄڈنِکِس منٛز سُہ أنۍزیون گۄڈٕ یہِ کیٛاہ فایل، مگر چوٗنٛکہِ اَتھ یی نہٕ پیش کیٚنٛہہ، تِکیٛازِ یہِ چھِ مبنی الس سکوٗن. اَمہِ پَتہٕ وٕچھان چھِ أسۍ دوٚیِم، صاحب تو صحبت اختیار کر، تو ساتھ رہ من کِس کے، یَن فاوکا جو تُجے نفع دے. گوٚو صاحب صحبت اختیار کر، رہ من کِس کے ساتھ، گوٚو ییٚمِس سۭتۍ ژٕ روزکھ سُہ کیٛاہ چھِ؟ مفعوٗل، أمۍ سٕنٛز صحبت ژٕ اختیار کَرکھ. گوٚو صاحب من صحبت اختیار کر، اُس کی یَن فاوکا جو تُجے نفع دے. گوٚو اَتٮ۪ن آو من کیٛاہ؟ مفعوٗل بِہی، مگر چوٗنٛکہِ اَتھ یی نہٕ نصب زبر کیٚنٛہہ، تِکیٛازِ یہِ چھِ مبنی الس سکوٗن، یہِ روزِ یِتھَے پٲٹھۍ. وج تنب، اور دوٗر رہ، اِج تنابش فیل، اِج تنب، وج تنب اور دوٗر رہ، من یزُر رُکا اُس سے جو تُجے نۄقصان دے. گوٚو اَتٮ۪ن تہِ وٕچھان چھِ وج تنب تو دوٗر رہ کِس سے، من. اَتہِ آو بیٚیہِ کیٛاہ؟ مفعوٗل بِہی. یہِ چھا کَتھ یِوان سَمٕجھ؟ اَتہِ آو مفعوٗل بِہی، مگر اَتہِ تہِ روزِ یہِ مبنی الس سکوٗن. اَمہِ پَتہٕ وٕچھان أسۍ ترٛیٚیِم، اعتمد، اعتماد کر، یہِ چھِ اعتمد فعل، اعتمد، اعتماد کر علی من اُس پر، یحب لنصرتک جو اُٹھے تیری مدد کے لیے، حبا وہ اُٹھا، یحب. اَتہِ چھِ اعتمد علی من، چوٗنٛکہِ من ہسا آو بٕتھِ حرفہِ جر علی، گوٚو یہِ مگر من روٗد توتہِ، اَتھ یی نہٕ کثر زیر کیٚنٛہہ، یہِ روزِ مبنی الس سکوٗن بیٚیہِ. گوٚو تی اوس أمِس ہاوُن تہِ اَتٮ۪ن اَصلی. أمۍ ووٚن اَسہِ تُہۍ کٔرِو یہِ کیٛاہ، یعنی ترٛیٚیہِ لَٹہِ کٔرِو اِستعمال یہِ اسم، تہٕ اَکہِ پھِرِ گژھِ فایل آسُن، بیٚکہِ پھِرِ مفعوٗل بِہی، بیٚکہِ پھِرِ گژھٮ۪س بٕتھِ یُن کیٛاہ؟ حرفہُ جر. اَمہِ پَتہٕ چھِ الذی، وٕچھتو یِتھَے پٲٹھۍ کَرِ اَتھ تہِ، حضارا الذی حاضر ہوا وہ، تن تزیٖرو ہوٗ جس کا تو انتظار کرتا تھا، یا جس کو تو انتظار کرتا ہے. اَتہِ وٕچھان چھِ حضارا، یہِ چھُ فیل، اَمیُک فایل کُس چھُ؟ الذی. گوٚو اِسلیے بَنیو الذی فایل، مگر یہِ چھِ وٕچھان أسۍ یورٕ یہِ کیٛاہ چھُ، یہِ چھُ مبنی الس سکوٗن. رَأَیْتُ الَّذِی، دیکھا میں نے اس کو، اَتہِ بَنیو یہِ رَأَیْتُ، میں نے اس کو دیکھا، کِس کو؟ الَّذِی. گوٚو اَتہِ بَنیو مفعوٗل بِہی، توتہِ روٗد مگر یِتھَے پٲٹھۍ یہِ چھُ مبنی. رَأَیْتُ الَّذِی، میں نے دیکھا اس کو،
کلم تانی انہو، تو نے کلام کیا اس کی طرف سے، یعنی اس کو میں نے دیکھا جس کی طرف سے تو نے کلام کیا میرے ساتھ، یعنی أمس سند طرف اس وانا کی. ابتعد دور رہ، ابتعد بعد تمی منشی ابتعد، ابتعد تو دور رہ، عن الذی اس سے، یزر رکا جو تجھے ضرر دے نقصان دے، تو ات وشان ابتعد پچ ان اچھ حرف الجر اندر تو اللہ جی روز تو پت تیتھی تے یوت زن یہ کیا اس تو کیا مبنی ام پچ شان حاضا یہ چونکہ مبنی وچتو تھی، تکلم حاض الرجل فی الحفل، کلام کیا اس آدمی نے فی الحفل محفل میں، وچتو تھی یہ کت سمجھن، تکلم حاضر رجل، تکلم کلام کیا، یعنی سنا کلام کیا کس نے کیا، اس نے، یہ ونان تکلم حاضر رجل، کلام کیا اس آدمی نے، فائل کس چھ، کلام اگر کور کم کور یم نفرن، حقیقت من نفر اصلی یم زن کت کر، مگر اس ونو اگر تھی الرجل تھو گی تکلم حاضا، کلام کیا اس نے، گو ام سات ون کلام کیا اس نے، یہ حاضا کیا چھ فائل، امی کر کت، الرجل کیا تیل، یہ بدل امیک کمیک حاضوک بدل الرجل، گو یہ انشاء اللہ برہ کن گو یہ امیک بدل کس الرجل، یا ونان حاضا پہ مبدل من ہو، یعنی یمیک کیا آمت بدل آمت گو یہ وچان کہ توے کہ اصل چھ حاضا یہ اصلی کیا فائل، تی ون کہ تھی کرو سا یہ سا فائل، گو یہ ونان کہ الرجل چھ یہ ہسا چھ البدل، ام سن ون تکلم حاض الرجل، کلام کیا اس آدمی نے فی الحفل محفل میں، دویم سمعت حاض الرجل، میں نے سنا اس آدمی کو بے اہتمام اہتمام سے، یتن وچان سمعت حاضا، اتن تہ وچان حاضا مفعول بھی، میں نے سنا اس کو، تو پتہ الرجل یہ کیا بنیا بے بدل امیک، اور یہ حقیقت اس بدل چھ، یہ بدل اعراب رٹان پن مبدل من ہو، یعنی تکلم حاضا اچھی حاضا فائل، تو الرجل، دویمس من وچان سمعت حاض الرجل، تاز ات وچان سمعت میں نے سنا اس کو، چونکہ حاضا مبنی، اس لیے اس الرجل امیک بدل تر تر زبر، تاز حاضا اس امیک یم بدل آمت سہ کیا آمت مفعول بھی، گو اس لیے یہ کت ستن سمجھن، استمع تو سن الی حاض الرجل، اس آدمی کی طرف تو غور سے کان لگاؤ، غور سے سن اس آدمی کو، گو ات الی حاضا، حاضا چونکہ مبنی یہ کہ رٹنہ زیر کی، مگر اس امیک بدل الرجل تات کیا تات زیر، گو یہ وچان استمع الی حاض الرجل، سمع تو استمع امن دون مز کیا فرق فعلس مز، سمع گو بوزن، استمع گو اس نے غور سے سنا، توے اذا قرئ القرآن فاستمعوا له، غور سان بوجھو تو یہ ات کن، یتن وچان استمع الی حاض الرجل، ات وچس کہ یعنی حاضا ام برو آو حرف الجر الی، ام پتہ وچان ہاؤلائی یتنافس ہاؤلائی الطلاب، اس ہاؤلاء ہاؤلائی یہ مبنی علی القصر، یعنی ات پت کن حمزہ روزان کیا زیر ہر حالتس من، گو یتن وچان یتنافس ہاؤلائی الطلاب، مقابلہ کرتے ہیں یہ طالب علم علی الجائزت انعام پر، یتن شان یہ فعل تنافس کیا وفی ذالک فل یتنافس المتنافسون، قرآن چھنا ونان یعنی ات مز کرن پہل کم پہل کرن ول، گو یتن وچان یتنافس ہاؤلاء الطلاب، کمپیٹ کرن، یتنافس مقابلہ کرتے ہیں ہاؤلاء الطلاب یہ طالب علم علی الجائزت انعام پر،
اتہ وچھو تو یتا نافس چھ فیل ہا اولا کیا چھ امیک فائل یعنی چھ ونان ہا اولا کیا چھ فائل مگر پت وچھان اس امیک بدل چھ کس اطلابو تتھ آئی پت پیش ام پت وچھان حل را ایتا کیا تو نے دیکھا ہا اولا ان کو اتن وچھان چھ حل را ایتا کیا تو نے دیکھا ان کو یہ کیا بنیا ہا اولا مفول مگر مفول ات گس زبر ان مگر اس وچھان ات کیا گو یہ چھ مبنی علی القصر یہ روز اتھی یتنازا اون من قبل کیا تو نے دیکھا ان کو تنازع کرتے ہوئے اس سے پہلے من قبل یتن چھ یتن اسے چھ من کیا دیوان یہ اس حرف الجر مگر یتن چھ قبل اتھ آئے پیش یہ کیا دلیل گئی یہ بدل اصول یہ بدل اصول اس یتن یوان چھ ات یم سبب نہ من ہکان چھ ات کیا دت تات چھ وجہ آسان کہ یم سات یت پٹمس پتمس اس قبل اس پیش وچھان چھ امیک مطلب چھ اس آسان تران فکری کہ یم سات زن من پت اس دلیل گئی من قبل تو یم سات وچھان چھ وکانو من قبل لفی ضلال مبین من قبل ام سات چھ تران اس فکری یل من پت قبل اس پیش آمد چھ ام سات چھ تران اس فکری قبل پت چھ کیا تھا حذف اس گری آمد چھ کیا چھ تران فکری یم پت چھ کیا تھا ان اس چھ کیا گری آمد مثلاً یتن اگر وچھو تھی حل رأیت ہؤلاء کیا تو نے دیکھا ان کو یتنازعون من قبل ہذا اس سے پہلے یا من قبل ہذا زمن اس زمانے سے پہلے وہ پت کن چھ ہذا یا ہذا زمن سو کیا چھ حذف آمد کرن یل سہن حذف آئے کرن تم سے تم وز کیا گژھہ تم وز پے ات قبل اس من سے کیا من بجائے زیر بجائے روزت کیا پیش ام پیش سے تر اس فکری پت کن چھ کیا تھان اس کھن چھ آمد گو یہ تھو فی یاد ان شاء اللہ یہ پنس وقت پہ توے یعنی عربیس اندر یم سات گھن پانے یعنی اڑ لک پہ بجے وچان قرآن مجھ سے اعراب غلط مجھے دماغس کھوتمت میں پتہ آسان کیا دلیل ات یل چھ تری فکری یہ یعنی قرآن اندر کھان عبارت یہ مانان تی کی یہ پورمت چھ فی الحال عربی زان گھس ات کی عربی بیہ ہند نحو یم سی ات یہ گھان چھنا آسان گو یعنی یہ چیز انسان یہ وچ کہ انسان پنس پانس دی دوش باقی نت آسان سزرات یتن وچان چھ اس و ام ہن حل رأیت ہؤلاء یتنازعون من قبل کیا تو نے دیکھا ان کو تنازع کرتے ہیں تنازع کرتے ہوئے من قبل اس سے پہلے ام پتہ وچان چھ اس انظر الی ہؤلاء دیکھ ان کی طرف یہ ہؤلاء ات گسین کسر مگر ات چھ پنی کسر ات چھنہ الی سیت آمد زیر کیں یہ چھ مبنی علی القصر گو انظر الی ہؤلاء دیکھ ان کی طرف الادعین ادا ادا گو کس تیز دوڑنے والا اس واریا تیز آس دوران الدا گو دیکھ تو ان تیز دوڑنے والوں کی طرف یہ اس الدا اون کیا اس اس پہ مسلمون مسلمون جمع مذکر سالم یم سات چونکہ اس پتہ چھ ہؤلاء الی ہؤلاء تو ہؤلاء یم سات وچھو اس کی ہؤلاء چھ مبنی مگر الی سے گژھن اتھ کیا زیر مگر اس پتہ ہپر یہ ہؤلاء کس چھ بدل چھ تات یہ زیر گو مگر چونکہ یہ مذکر سالم ادا اون ات بن ادا این اس پہ مسلمون مسلمین ام پتہ وچھان چھ اس تریم تمرین اس مجھ تو اتھ مز کیا ونان یہ دپان چھ ایتی بی جملہ تعینی لاو یا لاو دو جملے یا آو دو جملوں کے ساتھ لاو دو جملے اس ایتی چھ کمیک چھ امر اتا اتا یا اتی ایتی ایتی بی جملہ تعینی آو دو جملوں کے ساتھ یعنی لاو دو جملے فی کل منہا ان دو میں سے ہر ایک میں ہو فعل فعل مبنی علی السکون مبنی سکون پر گو یہ ونان زو جملہ انو تمن من گھس فعل آسن سہ فعل گھس آسن مبنی علس سکون یعنی جزم گھس آسن پت کن تت سہ گھس مبنی آسن تات پیٹھ دی تو تھی گوڈنکس نظر ان سیت خاموشی کر ان ستا چھ فعل کیا چھ ان ستا یون سیتو ان ستا ان سیت گو یہ لی امر چھ ات کیا گو پت کن پیونا ات کیا جزم اور یہ ات جزمس پیٹھ کیا مبنی اشان گو ان سیت خاموش رہ الی معلمک اپنے استاد کی طرف
یعنی مراد چھ خاموش رہ کر توجہ دے اپنے استاد کی طرف، گوٚو انسِت چھُ اتٮ۪ن وٕچھان أسۍ یہِ کیاہ چھُ مبنی علی سکوٗن. امہِ پتہٕ چھِ اقرا، تو پڑ، اتھ تہِ چھِ پٔتۍ کِنۍ جزم، یہِ کیاہ بنیٛو امر کیاہ چھُ یہِ اتہِ مبنی علی سکوٗن. اقرا کثیرن، تو پڑ بہت، تز دد معرفتن، تو زیادہ ہو جائے گا معرفت کے اعتبار سے، جانکاری کے اعتبار سے، اتہِ تہِ چھِ اقرا. وٕچھتو پتہٕ چھِ ونان یی تہِ بہٕ جُملہٕ تَنہِ فی کُل مِنہا فعل مبنی یُن علی الفتح، وٕچھان أسۍ بیٚیہِ جُملہٕ یتھ منٛز کیاہ آسہِ فعل مبنی علی الفتح. کرا علی یُن الجریدتا، پڑا علی نے اخبار، کرا چھِ پتہٕے ماجی، یہِ چھُ مبنی علی الفتح. امہِ پتہٕ چھِ ذہب محمد الی عملہ، گیا محمد اپنے کام کی طرف، مبکرن سویرے، گوٚو اتٮ۪ن وٕچھان ذہب یُس زن فعل چھُ وٕچھان یہِ کیاہ چھِ مبنی، یہِ چھِ علی الفتح. امہِ پتہٕ چھِ پکان یہِ ونان چھِ ترٛوو أمۍ فعل اتی. امہِ پتہٕ چھِ ونان یی تہِ بہٕ جُملہٕ تَنہِ لاو دو جُملے فی کُل مِنہما، اُن دو مےٚ سے ہر اکھ مےٚ ہو حرفُن، حرف وۄنۍ گژھِ حرف آسُن، اوٚتُے اوس فعل، مبنی یُن علی سکوٗنی، مبنی ہو سکوٗن پر. خراجا محمد اُن مِن بیتی ہی، نِکلا محمد اپنے گرٕ سے صباہن صبح کو، اتہِ چھِ مِن، مِن چھُ کیاہ حرف، یہِ چھِ مبنی علی سکوٗن. امہِ پتہٕ وٕچھان چھِ أسۍ اتہِ والدکا، اطاعت کر اپنے باپ کی، یہِ چھِ فعلس یہِ عطا، امیُک امر کیاہ آو اتہِ، عجابا عجب، عطا اتہِ، اطاعت کر والدکا اپنے باپ کی، یا رضا انکا، راضی ہو جائے گا تے تُجھ سے، اتہِ چھِ ان، یُس یہِ ان چھُ انکا، اتھ منٛز چھُ ان، یہِ ان چھُ اتھ نوٗنس پٔتۍ کِنۍ جزم، یہِ کیاہ چھُ مبنی علی سکوٗن. امہِ پتہٕ چھِ ونان یہِ عیٖتہِ بہِ جُملہٕ تَینی، لاو دو جُملے فی کُلہِ مِنہما حرفُن، اُن دو مےٚ سے ہر اکھ مےٚ ہو حرف، مبنی یُن علی الفتح، مبنی ہو فتح فر، گوٚو وۄنۍ گژھِ حرف آسُن مگر سُہ گژھِ آسُن مبنی کتھ پٮ۪ٹھ، فتحس پٮ۪ٹھ. لایتا کا کُنتا معنا بِل امسہِ، کاش لایتا، کاش تو ہوتا ہمارے ساتھ بِل امسہِ کل، یعنی گُزرا ہوا کل. اتٮ۪ن چھِ لایتا چھُ اتھ کیاہ چھُ پٔتۍ کِنۍ تاس زبر، یہِ کیاہ چھُ مبنی علی الفتح، لایتا. امہِ پتہٕ چھِ ونان یہِ لعلہ کل یوم مسرورن، لعلہ شاید تو آج ہے خوش، لعلہ اتھ تہِ وٕچھان چھِ أسۍ پٔتۍ کِنۍ کیاہ، یعنی یہِ چھِ مبنی علی الفتح. امہِ پتہٕ وٕچھان أسۍ پوٗنٛژِم عیٖتہِ بہِ جُملہٕ تَینی، لاو دو جُملے فی کُلہِ مِنہما حرفُن، اُن دو مےٚ سے ہر اکھ مےٚ ہو حرفُن، مبنی یُن علی القصرِ، مبنی ہو زیر پر، گوٚو وٕچھُن اسہِ مبنی یُس زیر پٮ۪ٹھ آسہِ حرف گژھِ مگر آسُن. حسد الفلاح الزرع، حسد گوٚو کاٹا، کاٹا کِسان نے زِرات کو، بِل مِنجلی، مِنجل گوٚو درٛوت، درٛانتی، مِنجل، مِنجل گوٚو درٛوت. حسد الفلاح الزرع، کاٹا کِسان نے زِرات کو، بِل مِنجلی، درٛانتی سے، اتہِ چھِنہ بہِ، بِل مِنجل، بے، یُس یہِ بے چھُ یہِ چھُ حرفُن مگر یہِ چھُ مبنی علی الکسرِ، گوٚو بے. الجائزتُ للمتفوق، انعام ہے سبقت لینے، یعنی فوقیت لینے والے پر، یعنی پُزِشَن یُس آنہِ، یُس زَن ہایسٹ ساروی کھۄتہٕ فوقیت نِیہِ مارکس منٛز تٔمۍ سٕے خٲطرٕ چھِ، گوٚو اَتہِ وٕچھان لہِ، یُس یہِ لہِ چھُ حرف، یہِ کیٛاہ چھِ مبنی علی الکسرِ، گوٚو یِتھَے تَوَے وَنیو أمۍ دَپان کہِ تُہۍ أنِو سا مبنی علی الکسر، اَتھ زٕ حرف أنِو تُہۍ یِمَن دۄن جُملَن منٛز. یہِ وٕچھ اَسہِ اِنشاء اللہ، اَمہِ برونٛہہ کُن وٕچھو أسۍ پَتہٕ انواع الاعراب.